لله أحمده حمدا كما ينبغي لكمال وجهه وعز جلاله وأصلي وأسلم على نبيه المكمل بإرساله أما بعد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي اللهم أرنا الحق حقا وارزقنا اتباعه وأرنا الباطل باطلا وارزقنا اجتنابه آمين يا رب العالمين کتاب یۄس أسۍ پران چھِ تزکیت النفوس و تربیتها اتھ منٛز ٲسۍ أسۍ پران پتھ کُن پریو اسہِ چپٹر الرجا یۄس کہِ اُمید یۄس أکِس مومنس أکِس بندس گژھِ پننِس رۄبس سۭتۍ آسہِ کہِ اکھ انسان گژھِ نہٕ پننہِ رۄبہٕ سٕنٛدِ رحمت نِش مغفرتہٕ نِش نا اُمید گژھُن کینٛہہ بلکہِ رۄبہٕ سٕنٛدِ رحمتٕکۍ مغفرتٕکۍ یِم خزان چھِ تِم چھِ وسیع اور انسانس گژھِ اگر کۭتیاہ تہِ گۄناہ آسن تِم کٔرمٕتۍ مگر ییٚلہِ سُہ اخلاص سان اللہ تعالیٰ سٕنٛدِس دربارس انٛدر یی اور نادِم گژھِ اور اعتراف کرِ پننٮ۪ن گۄہنن ہُنٛد اور معٲفی منٛگہِ رۄب سُنٛد وعدٕ چھُ کہِ ییٚلہِ بندٕ مُخلِص آسہِ اللہ تعالیٰ کرِ تٔمِس پٔتمٮ۪ن تمام گۄنہن معاف اور یُس اَمہِ برونٛٹھ تہِ چھُ آمُت بیان کرنہٕ کہِ یُس اہلِ سُنت وَل جماعتُک عقیٖد چھُ کہِ یُس ایمان چھُ أکِس مُسلمان سُنٛد سُہ ہسا گژھِ آسُن کہِ بین الخوفی ور رجا سُہ گژھِ خوفس تہٕ اُمیٖدس درمیان آسُن بلکہِ اہلِ علم چھِ اسلاف اسہِ بیان کران کہِ یِم ہسا چھِ جناحتین یِم چھِ أکِس مومنہٕ سٕنٛدۍ زٕ پر خوف تہٕ رجا تہٕ اُمید تہٕ اور خوف اَمِچ مِثال چھےٚ پرن دۄن ہِنٛز اگرے دۄیو منٛز أکِس منٛز گڑبڑ گوٚو یہِ پیٚیہِ ؤسۍ یعنی یہِ گژھِ ہلاکٕے یہِ گژھِ یہِ مَرِ یِتھَے پٲٹھۍ چھُ اُمید تہِ اور خوف تہِ یہِ گژھِ اعتدالس منٛز آسُن یِم دۄنوَے چیٖز اگر اُمید گٔے اِنسانَس زیادٕ تَتھ منٛز گوٚو غلو اِنسان واتہِ رجی کِس عقیٖدَس پٮ۪ٹھ اور اگر خوفُک معاملہٕ گوٚو زیادٕ یہِ واتہِ پَتہٕ نا اُمیٖدی پٮ۪ٹھ اور یوٚتام یہِ واتہِ پَتہٕ اللہ تعالیٰ کٔرِنۍ رحم یہِ واتہِ پَتہٕ خارجیَن ہِنٛدِس عقیٖدَس پٮ۪ٹھ أمِس چھُ اَمہِ پَتہٕ مُصنِفَن باب گوٚنٛڈمُت سُہ چھُ وَنان الخوف ہوٗ کہِ وۄنۍ خوف کیٛاہ گوٚو اُمید پوٚر اور وۄنۍ چھُ وَل خوف گوٚو کیٛاہ خوف چھُ وَنان کہِ اِنسانَس آسہِ دِلَس منٛز کُنہِ چیٖزٕچ پریشٲنی تَمہِ وجہ سۭتۍ یُس أمِس آسہِ ناپَسنٛد کہِ مُستقبِلَس منٛز گوٚژھ نہٕ مےٚ سۭتۍ کانٛہہ غلط چیٖز گژھُن کانٛہہ نۄقصان وغیرہ یہِ چھُ لُغوی تعریٖف خوفٕچ البتہ اہلِ علم چھِ بیان کَران خوفَس ہسا گوٚو دَپان صوت اللہ یہِ چھُ اللہ تعالیٰ سُنٛد سُہ چھانٛٹہٕ یسوٗقُ بِہِ عِباد ییٚمہِ سۭتۍ اللہ تعالیٰ پَکناوان چھُ پنٛنٮ۪ن بنٛدَن اِلَل علمِ وَل عمل علمَس کُن اور عملہِ کُن لِینالوٗ بِہِما القرب مِن اللہ تعالیٰ تاکہِ یِم بنٛدٕ یِم چھِ یِمَن گژھِ حٲصِل یِم کَرَن حٲصِل اللہ تعالیٰ سُنٛد قرب یہِ چھُ خوف اور بیٚیہِ چھِ اہلِ علم یہِ تہِ بیان کَران دَپان خوف ہسا گوٚو ہُوَ لدی یقف الجوارح خوف گوٚو یُس أکِس اِنسانَس رُکاوِ أمۍ سٕنٛدٮ۪ن جوارِحن رُکاوِ یعنی اِنسانَس رُکاوِ انِل معاصی گۄنہو نِش وَ یُقیدہا بِطاعات اور یہِ کَرِ أمِس مُقید یہِ کَرِ أمِس قید یہِ تھٲو أمِس باوُنٛڈ اِطاعتَس سۭتۍ یہِ ہسا گوٚو خوف اللہ تعالیٰ سُنٛد با وَل خوف القاصر ییٚمِس اِنسانَس خوف کَم آسہِ ید او اِلل غفلہ ییٚلہِ خوف کَم گوٚو یہِ چھُ دعوت دِوان غفلتَس کُن ییٚلہِ اِنسانَس منٛز غفلت گژھِ اَمہِ مطلب گوٚو أمِس منٛز چھُ خوف اللہ گوٚمُت کَم دَپان وَل جُر اَتی اَلہٕ غم اور ییٚلہِ خوف کَم گوٚو یِہوٚے چھُ أکِس اِنسانَس جٔری بَناوان کہِ یہِ چھُ گژھان گۄنہُک مُرتقِب اگر خوف آسہِ یہِ کَرِ نہٕ گۄناہ کِہیٖنۍ ییٚلہِ خوفَس منٛز کٔمی آسان چھےٚ یہِ چھُ یوٗتاہ أسۍ وَنو جُرت منٛد بَنان کہِ یہِ چھُ اللہ تعالیٰ سٕنٛز نافرمٲنی کَران وَل اِفرات فِل خوف اور اگر اِفرات گوٚو خوفَس اَنٛدَر یعنی اَتھ منٛز گٔے زیادتی اَتھ منٛز گوٚو غلوٗ ید او اِلل یہِ اَسہِ وَل قنوٗت یہِ نی اِنسانَس نا اُمیٖدی کُن کہِ اِنسانَس وۄنۍ یُس خوف گژھِ آسُن سُہ گژھِ آسُن اعتدالَس اَنٛدَر أمِس گژھِ خوف تہِ پَے آسٕنۍ اور أمِس گژھِ اُمید تہِ آسٕنۍ بَس ساروی کھۄتہٕ زیادٕ لُکو منٛز یُس اللہ تعالیٰ ہَس کھوژان چھُ آسان سُہ چھُ آسان سُہ یُس ساروی کھۄتہٕ زیادٕ پنٛنِس رۄبَس پَرزناوَن وول آسان چھُ اور بیٚیہِ ساروی کھۄتہٕ زیادٕ پنٛنِس نفسَس پَرزناوَن وول آسان چھُ ساروی کھۄتہٕ زیادٕ چھُ اللہ تعالیٰ ہَس کھوژان لُکو منٛز چھُ پنٛنِس رۄبَس ساروی کھۄتہٕ زیادٕ
کھوژن وول سُے آسان ییٚمِس ساروی کھۄتہٕ زیادٕ علم آسان چھُ پنٛنِس رۄب سٕنٛز، ییٚمِس ساروی کھۄتہٕ زیادٕ معرفت آسان چھِ پنٛنِس رۄب سٕنٛز، اور بیٚیہِ پنٛنہِ نفسٕچ تہِ، یعنی أمِس گژھِ پاے آسٕنۍ کہِ میون نفس کَتٮ۪تھ چھُ مےٚ نِوان غلطس کُن، میون نفسس کَتٮ۪تھ چھِ کمزوٗری یِوان، میٲنِس میون نفس کَتٮ۪تھ چھُ غافِل گژھان، دَپان یہِ انسان ہسا چھُ ساروی کھۄتہٕ زیادٕ اللہ تعالیٰ ہس کھوژوُن آسان، کیازکہِ رسول اللہ صلی اللہ علیہ وسلم فرمو واللہ انی لاعلمہم باللہ، اللہ تعالیٰ سُنٛد قسم بہٕ چھُس تۄہہِ منٛز ساروی کھۄتہٕ زیادٕ علم تھاوان اللہ تعالیٰ ہس متعلق، اور امہِ پتہٕ ٲسۍ فرماوان رسول اللہ صلی اللہ علیہ وسلم و اشدہم لہو خشیہ، اور ساروی کھۄتہٕ زیادٕ خشیت ییٚمِس چھےٚ سۄ چھےٚ مےٚ، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی یوٗتاہ علم آسہِ تیوٗتاہ آسہِ خشیت الٰہی زیادٕ تہِ، اور یہِ چھُ سُہ علم یُس انسان نیک نیتی سان اخلاص سان حاصل کرِ، نتہٕ چھُ علم ہیٚکہِ بعض اوقات انسانس ٲسِتھ مگر تتھ منٛز اگر نہٕ اخلاص اوس کِہیٖنۍ نہٕ سُہ علم نی نہٕ انسانس نیکی کُن کِہیٖنۍ، سُہ دی نہٕ تٔمِس فٲیدٕ کِہیٖنۍ، سُہ بنہِ نہٕ علمِ نافع کِہیٖنۍ. وۄنۍ اِمام شعبی رحمہ اللہ صٲبس آو تِمن مُت تِمن آو برونٛٹھ کَنہِ وَننہٕ یا عالم، اے عالم، قال اِمام شعبی چھُ رحمہ اللہ صٲب بیان کران اِنَّ مَل عالِمُ مَن یَخشَ اللّٰہَ، عالم گوٚو صرف سُے یُس اللہ تعالیٰ ہس کھوژِ، عالم گوٚو سُہ اگر نَے بظٲہِر تٔمِس اِصطلاحات پاے آسن، بظٲہِر تٔمِس عربی آسہِ تَگان کِہیٖنۍ، بظٲہِر تٔمِس آسہِ نہٕ یعنی دیٖنُک سُہ دقیٖق علم کِہیٖنۍ نہٕ، مگر محرماتو نِش آسہِ پنٛنِس پانَس بَچاوان، تقوا شار آسہِ، مُتقی تہٕ پرہیزگار آسہِ، یہِ چھُ ہُمۍ سٕنٛدِ کھۄتہٕ بہتر، یہِ چھُ اِنسان چھُ ہُمۍ سٕنٛدِ کھۄتہٕ بہتر. اور اَمہِ پَتہٕ اوس اِمام شعبی رحمہ اللہ صٲب اللہ تعالیٰ سُنٛد یہِ قول بیان کران یُس سورہ فاطرٕچ مشہوٗر تریٖن آیت چھےٚ، اِنما یخشى اللہ من عبادہ العلماء، صرف تہٕ صرف چھِ اللہ تعالیٰ ہس کھوژان تٔمۍ سٕنٛدیو بنٛدو منٛزٕ یِم علماء آسان چھِ، یِمن علم آسان چھُ. یہِ چھُ یِہے علمہِ یُس دیٖنُک علم چھُ، اور یۄس علم علمِ نافع چھُ، اور سُہ علم یُس اخلاص نیتہٕ سان آسہِ حاصل آمُت کرنہٕ. اَمہِ پتہٕ چھِ یِم بیان کران الخایف، خایف کُس گوٚو وۄنۍ کھوژن وول، اور یِمو چھُ بیان کوٚرمُت گۄڈٕ دَپان یہِ ہسا چھُ یِوان وَننہٕ لیس من یبکی و یمس سۄ عینے، دَپان خایف گوٚو نہٕ سُہ یُس ودان آسہِ اور پنٛنٮ۪ن أچھن آسہِ ؤدۍ ؤدۍ مُرن دِوان، بلکہِ خایف گوٚو من یترُک یُس ترک کرِ ما یخافو ان یعاقب علی، یُس ترک کرِ ہر کانٛہہ سۄ کٲم یتھ پٮ۪ٹھ تٔمِس پاے آسہِ کہِ اتھ پٮ۪ٹھ گژھِ مےٚ پکڑ، یعنی گۄناہ. خایف گوٚو نہٕ ودن وول، صرف ودن وولٕے یوت، یعنی انسان چھُ واتان، أمِس چھُ رمضان واتان، پتہٕ چھُ لیلۃ القدر آسان، پتہٕ چھُ اتھ راتس یہِ بے انتہا ودان، یعنی کٲشِر پٲٹھۍ یتھ ونان چھِ سُہ کھیٚنس تہٕ اوٚش چھُ آسان گوٚمُت کُنُے، چھُنہ مولوی صٲب چھُ دُعا کٔرِتھ تہِ مۄکلان، تمہِ پتہٕ چھُ یہِ تمہِ پتہٕ تہِ بیٚہوان. أسۍ وَنو کہِ اللہ تعالیٰ کٔرِن سارنٕے ہُنٛد قبوٗل، سون ودُن تہِ کٔرِن اللہ تعالیٰ قبوٗل، مگر امیُک مطلب گوٚو نہٕ کہِ اِنسانس گژھِ امہِ پتہٕ مٔشِد اور امہِ پتہٕ آسہِ سُہ تِم کامہِ کران یتھ پٮ۪ٹھ عقاب کوٚر شریعتن بیان، یتھ پٮ۪ٹھ عذاب کوٚر شریعتن بیان. تی چھِ بیان کران کہِ خوف خایف نسا گوٚو نہٕ، کھوژن وول گوٚو نہٕ کہِ یُس ودان آسہِ بیٚیہِ آسہِ أچھن مُرن دِوان ؤدۍ ؤدۍ، بٔلکہِ خایف گوٚو ما یترُک یُس ترک کرِ ما یخافو ان یعاقب علی، یُس ہر کانٛہہ سُہ چیٖز ترک کرِ یتھ پٮ۪ٹھ تٔمِس خوف آسہِ کہِ اتھ پٮ۪ٹھ کرِ مےٚ پگہہ اللہ تعالیٰ میدانہِ محشرس انٛدر پکڑ. ابوالقاسم الحکیٖم رحمہ اللہ صٲب ٲسۍ بیان کران دپان من خاف شیء ان، یُس کُنہِ چیٖزس کھوژان چھُ حرب منہُ، سُہ چھُ تمہِ نِش دوٗر ژلان دُنیاہس انٛدر، یتھ چیٖزس نِش أسۍ کھوژو کُنہِ تہِ چیٖزس أسۍ کیاہ کرو، أسۍ چھِ کوٗشِش کران أسۍ ژلو تمہِ نِش دوٗر. دپان ومن خاف اللہ، اور یُس اللہ تعالیٰ ہس کھوژان چھُ سُہ چھُ تٔمۍ سٕے کُن ژلان. سمجھ آوا؟ دُنیاہس منٛز ییٚلہِ أسۍ کُنہِ چیٖزس کھوژان چھِ أسۍ چھِ تمہِ نِش دوٗر ژلان، اور یُس یوٗتاہ وَنہِ کہِ بہٕ چھُس اللہ تعالیٰ ہس کھوژان سُہ گژھِ تیوٗتاہ آسُن دوران کٔمِس کُن، اللہ تعالیٰ ہس کُن، سُہ گژھِ تیوٗتاہ آسُن راغب اللہ تعالیٰ ہس کُن، سُہ گژھِ تیٖژاہ اطاعت آسُن اللہ تعالیٰ سٕنٛز کران. اگرے انسانس اطاعت ٲس نہٕ کِہیٖنۍ خوفُک دعوا کرِ یہِ چھُ اپُز. أمۍ اوس فضیل ابن عیاض رحمہ اللہ، تِم ٲسۍ بیان کران اذا قیل لک، ییٚلہِ ژےٚ وننہٕ یی حل تخاف، کیاہ ژٕ چھُکھا کھوژان اللہ اللہ تعالیٰ ہس، فسکُت فضیل ابن عیاض بیان کران ژٕ ٲسۍ کران ژھۄپ. دپان فن نکا ان کُل تہ نعم، اگر ژےٚ ووٚنُتھ کذبتا، ژےٚ ووٚنُتھ اپُز، و ان کُل تہ لا، اور اگر ژےٚ ووٚنُتھ نہ کفرتا، تیٚلہِ کیاہ کوٚرُتھ، تیٚلہِ کوٚرُتھ کُفر. یعنی مُراد چھُ یی کہِ یہِ اگر ژےٚ ووٚنُتھ بہٕ چھُس اللہ تعالیٰ ہس کھوژان، تیٚلہِ چھُ پٔزۍ پٲٹھۍ ژےٚ حق ادا کرُن. دعوا کرُن چھُ واریاہ سہل آسان، مگر تتھ دعوس پٮ۪ٹھ عمل پیرا گژھُن چھُ واریاہ
مُشکِل. أمِس چھُ اہلِ علم بیان کران دپان یُس خوف چھُ یہِ ہسا چھُ انسان یُحرِّقُ الشَّہوات، یہِ چھُ انسان سٕنٛز شہوتہٕ زالان، یہِ چھُ نار دِوان انسان سٕنٛدِ شہوتن. تِم شہوات المحرمہ، یِم حرام شہوت آسن، اور یہِ چھُ انسانس نِوان بعض اوقات تِمو گۄنہو نِش تہِ یِمن گۄنہن أمِس مزٕ لگان چھُ، یِمن گۄنہو سۭتۍ اللہ تعالیٰ سٕنٛز نافرمٲنی سۭتۍ یۄس عارضی لذت کٲنٛسہِ انسانس حٲصِل گژھان چھےٚ، یہِ چھُ یِمو نِش أمِس انسانس دوٗر نِوان، أمِس چھُ ناپسنٛد آسان تِم کامہِ. دَپان تِتھَے پٲٹھۍ یِتھ پٲٹھۍ کما یسیٖر الاصل مکروٗہن اِن دَ مَن یشتہی ہہِ، دَپان تِتھَے پٲٹھۍ یِتھ پٲٹھۍ أکِس انسانس کٲنٛسہِ انسانس ماچھ پسنٛد آسان چھُ، چھا یہِ چھُ اَسہِ چھِ ییٚتہِ ماچھ کھٮ۪وان، پَتہٕ اگر أسۍ اَکھ زٕ چَمچہِ کھٮ۪مو نہ، کٔشیٖرِ منٛز چھُ عام کہِ یہِ چھُ گَرم، یہِ چھُنہٕ کھیوٚن. ییٚلہِ بہٕ عُمرہَس اوسُس، تَتہِ اوس مےٚ اُم الکُرُک پرٛوفیسَر، تٔمِس سۭتۍ اوسُس بہٕ رٮ۪تَس پوٗرٕ، یُتھُے تِمو ماچھ اوٚن تٔمۍ پھِر بٲتَل سیوٚدُے، پَتہٕ ووٚن مےٚ تٔمِس تُہۍ کیٛاہ یہِ کَران، دوٚپُن ہے تِم ٲسۍ خٔزرَس سۭتۍ ماچھ کھٮ۪وان، ژۄچہِ سۭتۍ ماچھ کھٮ۪وان، تَتہِ اوس تِم کھٮ۪وان ماچھ تِتھ پٲٹھۍ یِتھ پٲٹھۍ أسۍ ییٚتہِ ترٛیش یا چاے چٮ۪وان چھِ، یعنی عربَن منٛز چھُ ماچھ ٹوٹھ. بہرحال تِم ٲسۍ بیان کَران دَپان تِتھَے پٲٹھۍ ہَسا ژَلہِ سُہ یِتھ پٲٹھۍ أکِس اِنسانَس ماچھ آسان چھُ ٹوٹھ، مگر سُہ چھُ تَتھ ناپَسنٛد کَران، حالانکہِ تٔمِس چھِ آسان طلب ماچھِچ. اِذا عرفا، ییٚلہِ تٔمِس پَے لَگان چھِ، اَن نفیٖحا سَمَن، ییٚلہِ أمِس پَے لَگان چھِ اَتھ ماچھَس منٛز چھُ رَلٲوِتھ زَہر، یہِ چھا یِتھَے پٲٹھۍ یۄس تہِ نافرمٲنی چھےٚ سۄ چھےٚ بظٲہِر باسان اِنسانَس لذت واجٮ۪ن، اَتھ منٛز چھُ مَزٕ باسان، مگر اَتھ منٛز کیٛاہ چھُ، اَتھ منٛز چھُ زَہر چھُپِتھ. یہِ زَہر چھُ پَتہٕ اِنسانَس تیُتھ داغدار أمۍ سُنٛد روح کَران کہِ اِنسان چھُ پَتہٕ کوٗشِش کَران، مگر یہِ چھَنہٕ یہِ غفلت یا یہِ نافرمٲنی یا یہِ گۄناہ چھُنہٕ اِنسانَس سَہل سَہل ترٛاوان. ییٚلہِ اِنسان روزِ نہ خاص کر جوان جوان جوٲنی اَندَر، ٹھیٖک چھا، ٹیٖن ایج یَتھ وَنان چھِ، اگر تَتھ منٛز اَکھ جوان کَرِ کوٗشِش پَنُن پان پاک تھاونَس، یہِ وٕچھنہٕ غلط، یہِ بوزِ نہٕ غلط، ٹھیٖک چھا، یہِ چھُنہٕ فحش چیٖز وٕچھان کِہیٖنۍ نہٕ، چاہے موبایلَس سوشَل میٖڈیاہَس پٮ۪ٹھ، چاہے کُنہِ تہِ ذٔریعہٕ، یا یہِ چھُ گۄڈٕ پٮ۪ٹھَے محنت کَران کہِ میٛٲنۍ أچھ گژھن محفوٗظ روزٕنۍ. ییٚلہِ أمۍ سٕنٛز أچھ محفوٗظ روزِ، أمۍ سُنٛد ذہن تہِ چھُ محفوٗظ روزان، أمۍ سُنٛد دِل تہِ چھُ محفوٗظ روزان. مگر اگرَے جوانَن ٹیٖن ایج اَندَر عادت کوٚر غلط چیٖز وٕچھنَس، غلط چیٖز بوزنَس، أمۍ پَتہٕ چھُ أمِس اَکھ چھاپ بیٚہوان دِلَس تہٕ دٮ۪ماغَس پٮ۪ٹھ، أمۍ پَتہٕ اگر یہِ ترٛاوان تہِ چھُنہ، مگر أمِس چھےٚ سۄ اَکھ سۄ چھاپ آسان دِلَس اَندَر، اگر أمِس معموٗلی کُنہِ وِزِ شہبت اُبارِ، أمِس چھُ جلدی رِکال گژھان دٮ۪ماغَس اَندَر کانٛہہ چیٖز غلط یُس أمۍ وٕچھمُت چھُ آسان. مِثال یہِ وٕچھِ فوٹوٗ کانٛہہ، یہِ وٕچھِ غلط فوٹوٗ، فحش فوٹوٗ وٕچھِ، أمۍ پَتہٕ کَرِ یہِ توبہٕ. وۄنۍ اگر أمِس کُنہِ وِزِ نفسَن اُبور بیٚیہِ، أمِس چھُ یہِ جلدی فوٹوٗ رِکال گژھان، یہِ ویٖڈیو رِکال گژھان کانٛہہ چیٖز ذہنَس اَندَر، أمِس چھُ پٮ۪وان یاد یہِ چیٖز، اور اَمہِ پَتہٕ چھُ شیطان أمِس پٮ۪ٹھ زیادٕ حملہٕ کَران. اگر نہٕ یہِ چیٖز آسہِ گۄڈَے، أمۍ آسہِ پَنُن پان محفوٗظ کوٚرمُت، اگر أمِس نفس اُبارِ تہِ، مگر أمِس چھُنہٕ کانٛہہ تیُتھ چیٖزا پٔتۍ کِنۍ یُس أمِس وہمہٕ گُمانَس اَندَر یی، ییٚمہِ سۭتۍ أمۍ سٕنٛز شہوت زیادٕ زیادٕ اُبرِ. یہِ چھُ کہِ یۄسہٕ لذت اِنسانَس گۄناہ کٔرِتھ چھِنہ باسان معموٗلی وقتَس خٲطرٕ، یہِ چھُ یِہوٚے زَہر یُس اِنسان چٮ۪وان چھُ. أمِس چھِ پَنٕنۍ شہوت یۄس أمِس چاہت آسان چھِ کانٛہہ، أسۍ وَنو یِہوٚے ماچھ چٮ۪نٕچ، یُتھُے یہِ چٮ۪وان چھُ أمِس چھِ شہوت آسان، أمِس چھُ مَزٕ لَگان اَتھ، مگر اَتھ منٛز اگر زَہر پیوٗنٛتٕے آسان چھُ، یہِ چھُ أمِس کیٛاہ کَران، یہِ چھُ أمِس ہلاک کَران. دَپان اور یُس یہِ خوف چھُ، یہِ چھُ أمۍ سٕنٛدٮ۪ن جوارِہَن، أمۍ سٕنٛدِس جِسمَس منٛز اَکھ اَدَب پٲدٕ کَران، اور أمِس چھُ أمۍ سٕنٛدِس دِلَس منٛز چھُ خُشوٗ پٲدٕ گژھان، ذِلت پٲدٕ، یعنی پٔستی، عاجزی، اِنکِسٲری چھِ أمِس پٲدٕ گژھان. دَپان وَ یُفارِقُہُ الکِبر وَل حَقد وَل حَسد، اور یِہوٚے خوف چھُ أکِس اِنسان سٕنٛدِ دِلہٕ اَندَر تکبُر، حسد، بُغُز، اِناد، یہِ چھُ أمۍ سٕنٛدِ دِلہٕ منٛز یہِ صاف کَران. دَپان وَلا یقوٗنُ لہوٗ شُگُل، اور ییٚلہِ خایف آسان چھُ، یُس خوف آسان چھُ کھٮ۪وان، دَپان أمِس چھَنہٕ کٕہٕنۍ تہِ آوریار آسان اِلا سِواے المُراقبہ وَل مُحاسبہ وَل مُجاہدہ، یعنی یہِ چھُ آسان ہمیشہِ پانَس سۭتۍ مُحاسبہ کَران، پانَس پٮ۪ٹھ محنت کَران، پنٛنِس نفسَس پٮ۪ٹھ محنت کَران، پنٛنٮ۪ن آزان پٮ۪ٹھ محنت کَران، پنٛنٮ۪ن أچھَن، کَنَن، دِلَس، زیوِ، یِمَن پٮ۪ٹھ محنت کَران، مُجاہدہ کَران کہِ بہٕ گژھٕ دۄہ کھۄتہٕ دۄہ پنٛنہِ عملہِ منٛز زیادٕ کھۄتہٕ زیادٕ ہُرٮ۪ر کَرُن، میٛٲنِس تقوَس منٛز گژھِ ہُرٮ۪ر گژھُن، یِم مےٚ اگر مےٚ لفظِش چھےٚ، خطا چھِ، گۄناہ چھِ، یِم گژھن دۄہ کھۄتہٕ دۄہ مےٚ نِش دوٗر گژھٕنۍ. دَپان اور اَمہِ پَتہٕ چھُ اَکھ ٹایم واتان کہِ یُس أمۍ سُنٛد ظاہِر تہٕ باطِن آسان چھُ، یہِ چھُ لگ بگ بَنان ہیوٗوٕے، یہِ چھُ بَنان کُنُے. ییٚلہِ اِنسان اَتھ حالَس اَندَر پَنٕنۍ زِندگی گُزاران چھُ، أمۍ سُنٛد ظاہِر تہٕ باطِن چھُ پَتہٕ بَنان کُنُے.
اور امہ پتہ چھ مصنفن بیان کورمت فضیلت الخوف کہ خوفس کیا فضیلت چھ دپان اللہ سبحانہ و تعالیٰ ہن چھ جمع کورمت یم خوفس خاطر ہدایت تہ رحمت تہ علم تہ تو رضامندی تہ یہ اللہ تعالیٰ بیان کران سورہ اعرافس اندر اللہ تعالیٰ بیان کران ہدم و رحمت للذین ہم لربہم یرحبون یعنی ہدایت چھ رحمت چھ تہند خاطر یم پنس ربس کھوچان چھ اور اتھے پاٹھی یہ آیت انما یخش اللہ من عبادہ العلماء اللہ تعالیٰ چھ صرف صرف کھوچان تم سندو بندو مز علماء گو خوف ستی آو جوڑن انما یخش اللہ من عبادہ العلماء اللہ تعالیٰ چھ صرف کھوچان پنو بندو مز علماء یعنی خوف تو علم آو جوڑن اتھے پاٹھی چھ اللہ تعالیٰ بیان کرنا رضی اللہ عنہم و رضوا عنہ یعنی اللہ تعالیٰ چھ تمن راضی اور تم چھ اللہ تعالیٰ راضی ذالک لمن خشی ربہ اور یہ چھ کم وجہ سی تمن خوف چھ پنس رب سن اور بیٚیہِ جایہِ چھُ اللہ تعالیٰ حُکُم دِوان خوفُک اور یہِ چھُ بَناوان شرط ایٖمانَس یہِ چھِ اہل علم بیان کَران یِتھ کٔنۍ سورہ آل عمرانٕچ آیت چھِ اللہ تعالیٰ چھُ بیان کَران وَخافوٗنی اِن کُنتُم مُؤمِنیٖن تُہۍ کھوٗژِو مےٚ اگر تُہۍ مومِن چھُو گوٚو ایٖمان تہٕ خوف کیٛاہ آو جوڑنہِ گوٚو یُس مومِن آسہِ تٔمِس منٛز آسہِ خوف ضروٗری اور یوٗتاہ خوف آسہِ تیوٗتاہ چھُ ایٖمان تہِ واریاہ اور یوٗتاہ خوفَس منٛز کَم گژھِ کمی گژھِ اگر خوفٕچ کمی ووٚن نہ اَسہِ خوفٕچ کمی کَتھ کُن چھِ اِنسانَس بُلاوان گۄنہَس کُن اور ییٖتیٛاہ گۄناہ کَرِ تیوٗتاہ کیٛاہ چھُ گژھان ایٖمان کَم چھُنہ یزیٖد بِطاعت الرحمٰن وَین قُصُبِل اِسیان اللہ تعالیٰ سٕنٛدِ اِطاعت سۭتۍ شریعتَس پٮ۪ٹھ پَکنہٕ سۭتۍ چھُ ایٖمانَس ہُرٮ۪ر گژھان اور گۄناہ سۭتۍ چھُ ایٖمان گژھان کَم یِتھَے پٲٹھۍ چھُ حدیٖثَس اَندَر تہِ آمُت کہِ رسول اللہ صلی اللہ علیہ وسلم فرمو کہِ تٔمِس اِنسانَس نَسا رَٹہِ نہٕ نار کِہیٖنۍ نہٕ یُس رۄبہٕ سٕنٛدِ خٔشیت سۭتۍ وَدان آسہِ توٚتَتھ تانۍ رَٹٮ۪س نہٕ نار کِہیٖنۍ نہٕ یوٚتَتھ تانۍ نہٕ دۄد تھَنَن منٛز واپَس اَژِ یعنی یہِ چھُ اِمپاسِبٕل کہِ اَکھ اِنسان ییٚمِس خٔشیت اِلٰہی آسہِ اور اَمہِ پَتہٕ آسہِ سُہ وَدان رۄبہٕ سٕنٛدِ خٔشیتَس اَندَر کہِ أمِس کیٛاہ رَٹہِ أمِس رَٹہِ نار مگر ہُم پٔتِم سٲری چیٖز چھِ ذہنَس اَندَر تھاوٕنۍ فُضیل ابن عیاض رحمہ اللہ صٲب ٲسۍ بیان کَران من خاف اللہ یُس اللہ تعالیٰ ہَس کھوژان چھُ دَلَّهُ الْخَوْفُ عَلَى كُلِّ خَيْرٍ یہِ خوف چھُ أمِس دلالت کَران رہبٔری کَران رہنُمٲیی کَران کوکُن خٲرَس کُن یہِ کَرِ أمِس ہمیشہٕ رہبٔری خٲرَس کُن اِمام شُبلی رحمہ اللہ صٲب چھِ بیان کَران دَپان ما خِفتُ اللہ یومن اِلّا رَعیتُ لَہُ بابن مِن الحکمہ وَل عبرا دَپان ییٚمہِ دۄہ تہِ بہٕ یعنی اللہ تعالیٰ چھُس بہٕ کھوژان اور اَمہِ دۄہ ہسا چھُس بہٕ وٕچھان مےٚ چھِ دروازٕ کھُلان حکمتٕکۍ یعنی یوٗتاہ اِنسانَس خوف گژھان چھُ تیوٗتاہ چھُ أمِس اللہ تعالیٰ حکمت أمِس چھُ اللہ تعالیٰ بیان کَران قُرانَس اَندَر تہِ کہِ ییٚلہِ اِنسان تقوا اِختیار کَران چھُ یج لہُ فُرقانہ أمِس چھُ اللہ تعالیٰ کیٛاہ عطا کَران أمِس چھُ اللہ تعالیٰ فُرقان یعنی فرق کَران یہِ چھُ حقَس تہٕ باطلَس حلالَس تہٕ حرامَس درمیان ہٮ۪کان تمیٖز کٔرِتھ اور یِتھَے پٲٹھۍ چھُ مُتعدِد آیاتَن اَندَر اللہ تعالیٰ بیان کَران اللہ تعالیٰ چھُ فرماوان سورہ مومنوٗنَس اَندَر اِن الذین ہُم مِن خشیت ربہم مُشفِقوٗن مومنیٖن گٔے تِم یِم رۄبہٕ سٕنٛدِس خشیتَس سۭتۍ آسَن کھوژان والذین ہُم بِآیات ربہم یؤمنوٗن یِم گٔے تِم یِم پنٛنِس رۄبہٕ سٕنٛدٮ۪ن آیاتَن پٮ۪ٹھ آسَن ایٖمان اَنان والذین ہُم بِربہم لا یُشرِکوٗن یِم آسَن نہٕ پنٛنِس رۄبَس سۭتۍ کٲنٛسہِ شریٖک ٹھٔہراوان کِہیٖنۍ والذین یوٗتوٗن ما آتو یِم آسَن دِوان تہِ یہِ اللہ تعالیٰ ہَن یِمَن عطا آسہِ کوٚرمُت وَ قلوٗبُہُم وَجِلَتُن اور یِہُنٛد قلوٗب یِم دِل آسَن یِم آسَن خوف زَدہ یِم آسَن کانٛپان اَنَّہُم اِلٰى رَبِّہِم راجِعُوٗن اَمہِ وجہ سۭتۍ کہِ یِمَن آسہِ پاے یقیٖن کہِ اَسہِ چھُ پَگاہ رۄبَس نِش لوٹِتھ گژھُن اُلٰئِکَ یُسَارِعُوٗنَ فِی الْخَیْرَات دَپان یِمَے گٔے تِم یِم سبقت کَران چھِ خٲرَن اَندَر وَہُمْ لَہَا سَابِقُوٗن اور یِم چھِ تٔتھۍ منٛز برونٛٹھ گژھان اور تِرمیٖزیَس اَندَر چھُ حدیٖث سٲنۍ موج اَما عایشہ رضی اللہ تعالیٰ عنہا چھِ بیان کَران دَپان مےٚ ہَسا کوٚر سوال رسول اللہ صلی اللہ علیہ وسلمَس أتھۍ آیتہِ مُتعلِق کہِ یُس یہِ آمُت چھُ تِم آسَن یِم کامہِ کَران دَپان مےٚ کوٚر عرض احم الذیٖنہ یشربوٗن الخمرہ وَیَزنوٗنہ وَیَسرِکوٗن کہِ یِم چھِ حظ تِم یِم یہِ کھوژان آسَن کھوژان پنٛنِس رۄبَس یِم چھا تِم یِم شراب آسَن چٮ۪وان بدکٲری آسَن کَران یا یِم ژوٗر آسَن کَران یعنی تِمو کٔرۍ گۄناہ اور اَمہِ پَتہٕ آسَن کھوژان اور اَمہِ پَتہٕ آسَن تَتھ پٮ۪ٹھ وَدان یا معٲفی منٛگان فقال رسول اللہ صلی اللہ علیہ وسلم فرمو یبنت صدیٖق اے صدیٖق سٕنٛز کوٗر رضی اللہ تعالیٰ عنہما ولکِنہم الذین یِم ہسا گٔے تِم یسوٗمونہ یِم روزدار تہِ آسَن روزان وَیَصِلوٗنہ اور نٮ۪ماز گُزار آسَن وَیَتَصَدَّقُوٗنَ اور بیٚیہِ آسَن صدقہٕ خیرات تہِ کَران وَیَخَافُوٗنَ اور بیٚیہِ آسہِ ہا خوف اللہ یَتَقَبَّلَ مِنْہُمْ کہِ اللہ تعالیٰ گوٚژھ اَسہِ نِش یِم روزٕ زکات صدقات قبوٗل کَرٕنۍ
اولائکا یسارعون فی الخیرات، دپان یمے گٔے تم یم خیر چن کامین اندر سبقت کران چھِ. ابو ذر رضی اللہ تعالیٰ عنہ صٲب ٲسۍ بیان کران کہِ رسول اللہ صلی اللہ علیہ وسلم کوٚر سورہ دہر تلاوت، چھا یوٚتانۍ یہِ سپدووُکھ، ثم قال، امہِ پتہٕ فرموُکھ، اِنی ارا ما لا ترون، بہٕ چھُس تہِ وٕچھان یہِ نہٕ تُہۍ وٕچھان چھِو کِہیٖنۍ، و اسمع ما لا تسمعون، بہٕ چھُس تہِ بوزان یہِ نہٕ تُہۍ بوزان چھِو کِہیٖنۍ، آ بہٕ چھُس وٕچھان کہِ آسمان چھُ چرچر کران آوازِ سۭتۍ، اور تٔمِس چھُ حق تہِ کہِ سُہ کَرِ یہِ آواز، اور سۄ آواز چھےٚ فرشتن ہِنٛز یۄس تسبیح. امہِ پتہٕ چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان کہِ آسمانس اندر چھُنہٕ ژۄن اوٚنٛگجن برابر تہِ کانٛہہ جاے یتھ جایہِ نہٕ فرشتہٕ چھُ سجدٕ کٔرِتھ اللہ تعالیٰ ہس برونٛٹھ کَنہِ، اور امہِ پتہٕ ٲسۍ فرماوان واللہ، اللہ تعالیٰ سُنٛد قسم، لو تعلمون ما اعلم، اگرے تُہۍ تہِ زٲنِو یہِ بہٕ زانان چھُس، لضحکتم قلیلا، تُہۍ ٲسِو کم، ولبقیتم کثیرا، اور تُہۍ ؤدِو واریاہ، وما تلذذتم بالنساء على الفرش، اور تُہۍ نہ کٔرِو نہٕ لذت حٲصِل پنٛنٮ۪ن بِسترن منٛز پنٛنٮ۪ن گرواجن سۭتۍ کِہیٖنۍ، ولا خرجتم الى السعداء، تُہۍ نیٖرِو جنٛگلن کُن، تجعرون الى الله، اور تُہۍ لٲگِو منٛگ منٛگ کَرٕنۍ اللہ تعالیٰ ہس، ولا ودیدتو انی شجرتن تعضد، اور تُہۍ کٔرِو تمنا کہِ، یا رسول اللہ صلی اللہ علیہ وسلم تہِ بیان کران کہِ تمنا یی کرنہٕ کہِ کاش بہٕ آسہٕ ہا کُل اور بہٕ یِمہٕ ہا کڑنہٕ، یعنی بہٕ یِمہٕ ہا ختمٕے کرنہٕ، بہٕ گژھٕ ہا ختم، حِساب کِتاب آسہِ ہا نہٕ. اور مومن سُنٛد شیوا چھُ یِہوٚے، مومن چھُ یِہوٚے کہِ یُتھُے رسول اللہ صلی اللہ علیہ وسلم یِم چیٖز فرمٲے، اَتھ پٮ۪ٹھ گژھِ ایمان آسُن تِتھٕے پٲٹھۍ کہِ زَن وُچھ اَسہِ تہِ یہِ رسول اللہ صلی اللہ علیہ وسلم وٕچھان ٲسۍ، زَن بوٗز اَسہِ تہِ یہِ رسول اللہ صلی اللہ علیہ وسلم بوزان ٲسۍ. یہِ چھُ اِمپاسِبٕل سانہِ خٲطرٕ، مگر اَسہِ گژھِ یقیٖن آسُن، کیٛازِکہِ یہِ فرمان کوٚر بیان صادق المصدوٗق رسول اللہ صلی اللہ علیہ وسلم. اما عایشہ رضی اللہ تعالیٰ عنہ صٲب چھِ بیان کران کہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یُتھُے ہوا اوس کران تیز پہن، دپان یتغیر ویتردد فی الحجرہ ویدخل ویخرج، دپان تِہنٛدِ بٕتھیُک رنٛگٕے اوس چینٛج گژھان، تِم ٲسۍ گرا اژان گرا نیران گرِ منٛز، دپان کُلُ ذالکا خوفن من عذاب اللہ، یہِ سورُے حالت ٲس نبی اکرم صلی اللہ علیہ وسلمس کمہِ سۭتۍ گژھان، اللہ تعالیٰ سٕنٛدِ خوف سۭتۍ. اور بعض اوقات چھِ أسۍ آسان، أسۍ چھِ اٮ۪نجاے کران ہوا، أسۍ چھِ اٮ۪نجاے کران وُزمل، أسۍ چھِ اٮ۪نجاے کران اگر یُتھ کانٛہہ معاملہٕ آسان چھُنہ، أسۍ چھِنہ اٮ۪نجاے کران، سون حالت چھےٚ یِہوٚے. رسول اللہ صلی اللہ علیہ وسلم ٲس پاے پٔتمٮ۪ن قومن ہِنٛز حالت کیاہ ٲس، تِمن کِتھ پٲٹھۍ آو عذاب، اور تِمن اوس رنٛگ گژھان، محمد عربی علیہ صلاتُ وسلامن اوس رنٛگ گژھان روے مُبارکس چینٛج. یِتھٕے پٲٹھۍ چھُ عبداللہ بن شُخیر بیان کران، دپان رسول اللہ صلی اللہ علیہ وسلمن متعلق، کانا اذا دخل فی الصلات، دپان یُتھُے تِم نٮ۪مازِ منٛز دٲخِل ٲسۍ گژھان، امہِ پتہٕ ہسا اوس یِوان بوزان ٲسۍ تِہنٛدِ سیٖنہٕ منٛزٕ ودنٕچ آواز تِتھ پٲٹھۍ یِتھ پٲٹھۍ کُنہِ بانس چھِ گرٛیکھ آسان، یِتھٕے پٲٹھۍ ٲسۍ بوزان تِہنٛز آواز. یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم. امہِ پتہٕ چھُ مصنف بیان کران، دپان امہِ پتہٕ ییٚلہِ أسۍ وٕچھو وۄنۍ یِہوٚے تربیت، یِہوٚے تعلیٖم دِژ نبی اکرم صلی اللہ علیہ وسلم صحابن، اور امہِ پتہٕ دپان ییٚلہِ أسۍ صحابن ہِنٛز حالت وٕچھو، دپان اور یِم تِمن پتہٕ ٲسۍ صالحیٖن سلفہِ صالحیٖنو منٛزٕ ییٚمہِ اُمت کہِ، دپان تمہِ پتہٕ چھِ أسۍ وٕچھان کہِ تِم ٲسۍ بے اِنتِہا عمل کران، ما غایت الخوف، مگر خوف تہِ اوس عمل کٔرِتھ واریاہ، مگر ییٚلہِ دپان وَ نحنُ جمیعًا جمعنا بین التقصیر، دپان مگر ییٚلہِ أسۍ پانس پٮ۪ٹھ نظر ترٛاوو، اَسہِ چھُ باسان اَسہِ تقصیٖری حظ، یعنی کمی حظ، پتہٕ فرماوان بلہِ تفریٖت، دپان بٔلکہِ اَتہِ چھِ آسان تفریٖت وَل اَمن، اور سۭتۍ چھُ آسان اَمن تہِ. صحابن منٛز اوس آسان عمل تہٕ خوف، اَسہِ منٛز چھِ کمی اور بیٚیہِ کیاہ چھُ، بیٚیہِ چھُ اَمن، بیٚیہِ چھِ اَسہِ باسان پَنُن پان أسۍ چھِ اَمن امانس اندر. امہِ پتہٕ چھُ یِمو بیان کوٚرمُت کہِ ابو بکر صدیٖق رضی اللہ تعالیٰ عنہ ٲسۍ بیان کران، ودیت تو، مےٚ چھُ تمنا کہِ بہٕ آسہٕ ہا اکھ وال، ٹھیٖک چھا، یا امہِ پتہٕ یُتھُے تِم نٮ۪مازِ منٛز کھڑا ٲسۍ گژھان، تمہِ پتہٕ ٲسۍ دپان ابو بکر صدیٖق رضی اللہ تعالیٰ عنہس متعلق کہِ سُہ اوس گژھان کھڑا ٲسۍ زِنہِ موٚنٛڈ ہیوٗ اللہ تعالیٰ سٕنٛدِ خوف سۭتۍ، یعنی أکسٕے جایہِ سٹیچوٗ ہیوٗ نٮ۪مازِ منٛز. یہِ اوس ابو بکر صدیٖق رضی اللہ تعالیٰ عنہ صٲبُن حال، ییٚمِس متعلق نبی اکرم صلی اللہ علیہ وسلم فرمو کہِ ییٚلہِ تِمو عرض کوٚر یا رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ جنتہٕ کیو یِمو ساروی ٲٹھو دروازو آسہِ حظ کانٛہہ، فرمووُکھ مےٚ چھِ اُمید کہِ سُہ آسَکھ ژٕے.
یِتھے پٲٹھۍ عمر بن خطاب رضی اللہ تعالیٰ عنہ یُتھُے یِمو سورہ طور تِلاوت کٔر یوٚتام یِم وٲتۍ اَتھ آیتہِ پٮ۪ٹھ اِن عذابَ رَبِّکَ لَوَاقِع کہِ تُہنٛدِس رۄبہٕ سُنٛد عذاب چھُ لازمی طور واقع گژھن وول، دَپان یِمو ووت یوٗتاہ کہِ یوٚتام یِم بٮ۪مار گٔے اور لُکھ آیہِ پَتہٕ خبرِ، لُکھ ٲسۍ پَتہٕ خبرِ یِوان، یوٚتام یِمَن پَتہٕ مَرنُک ٹایم تہِ ووت تَمہِ وِزِ تہِ اوس یِم پنٛنِس نیٚچوِس ووٚنُکھ وَے ہٮ۪کا وَخدی الل عرد، دوٚپنَس میون بُتھ تھٲوزِ قبرِ منٛز زٔمیٖنَس سۭتۍ، اَسا اُمید چھےٚ یَرحَمَنی کہِ اللہ تعالیٰ کَرِ مےٚ رحم، اور اَمہِ پَتہٕ اوس عمر بن خطاب بیان کَران وَیلا اُمی اِلم یَغفِرلی، یعنی وٲل ٲسِتھ میٛانہِ ماجہِ اگر نہٕ مےٚ مغفرت آو کَرنہٕ، یعنی تٔمِس کیٛازِ زایہِ اوسُے بہٕ، تٔمۍ کیٛازِ زیوراونوسُے بہٕ اگر نہٕ مےٚ مغفرت آو کَرنہٕ کینٛہہ، اور اَمہِ پَتہٕ چھِ بیان کَران عمر بن خطابَس مُتعلِق دَپان سُہ ہسا اوس یِتھ پٲٹھۍ وَدان کہِ اَمہِ پَتہٕ ٲسۍ تٔمِس وَکانا فی وجہی خطانی اسودان، تٔمِس ٲسۍ بٕتھِس پیٚمٕتۍ زٕ رِکھٕ ؤدۍ ؤدۍ ٲس تٔمِس زٕ لٔکیٖر ہِشہِ پیٚمژٕ، یہِ چھِ حالت عمر بن خطاب رضی اللہ تعالیٰ عنہ، اور اَمہِ پَتہٕ اوس اِبن عباس ییٚلہِ تِم یِہٕنٛز حالت یہِ وٕچھان اوس، اِبن عباس چھُ تِمن بیان کران رضی اللہ تعالیٰ عنہ، دوٚپمَس ہے چانہِ ذٔریعہٕ کھُلٲو اللہ تعالیٰ ہن فتحٕکۍ دروازٕ، چانہِ ذٔریعہٕ کھُلٲو اللہ تعالیٰ ہن اَسہِ الگ الگ مُلکن ہٕنٛدۍ دروازٕ، اَمہِ پَتہٕ اوس عمر بن خطاب رضی اللہ تعالیٰ عنہ بیان کران دوٚپمَس مےٚ چھِ اُمید کہِ بہٕ گژھٕ، بہٕ چھُس تمنا کران کہِ انجوٗ مےٚ گوٚژھ نجات میلُن، لا اجرا ولا وِزر، یعنی بہٕ چھُس نہٕ نہ گوٚژھ مےٚ اجرٕے آسُن اور نہ گوٚژھ مےٚ پٮ۪ٹھ کانٛہہ لایبِلٹی آسٕنۍ کہِ ژےٚ کیٛازِ کوٚر اللہ تعالیٰ پرٛژھ مےٚ ژےٚ کیٛازِ کوٚرُتھ یہِ، گۄناہ تہِ گوٚژھ نہٕ مےٚ پٮ۪ٹھ آسُن، مےٚ گوٚژھ صرف یُن بَچاونہٕ، مےٚ گوٚژھ یُن ترٛاوُن، اور یِتھَے پٲٹھۍ چھُ اَمہِ پَتہٕ یِمو بیان کوٚرمُت عثمان بن عفان رضی اللہ تعالیٰ عنہ صٲبَس مُتعلِق، دَپان کانا اِذا وقف علی القبر، ییٚلہِ یِم قبرِ پٮ۪ٹھ کھڑا ٲسۍ گژھان یبکی حتا ابُل لحیتا، دَپان یِم ٲسۍ وَدان یوٚتام یِمَن پوٗرٕ ریش مُبارک اوس گژھان اوٚدُر، قال اور اَمہِ پَتہٕ ٲسۍ فرماوان لو اننی بین الجنتی والنار، اگر ہسا بہٕ مےٚ تھاوان جنتس تہٕ جہنمس درمیان، ولا ادری الی ایتہما، دَپان اور اَمہِ پَتہٕ آسہِ نہٕ مےٚ پَیی کہِ مےٚ کوٚت چھُ یِمو دۄیو منٛزٕ گژھُن، دَپان بہٕ ہسا چھُس یژھان کہِ مےٚ گژھِ سیٚکھ یا میٚژ اَمہِ برونٛٹھٕے کہِ مےٚ وَنن ژےٚ کوٚت چھُے گژھُن، اَمہِ برونٛٹھ چھُس بہٕ یژھان اَمہِ برونٛٹھ کیٛاہ گژھِ مےٚ، میٲنِس پانس گژھِ میٚژ گژھٕنۍ، یِتھَے پٲٹھۍ چھُ اسلافن مُتعلِق یِوان بیان کرنہٕ سُفیان رحمہ اللہ صٲبس مُتعلِق، دَپان کُنہ اِنا اِدا جلسنا الا سُفیان، دَپان ییٚلہِ أسۍ سُفیانس نِش بیٚہوان ٲسۍ رحمہ اللہ کَن نارا قد احاطت بنا، اَسہِ اوس تَمہِ وِزِ باسان کہِ زَن چھُ اَسہِ أنٛدۍ أنٛدۍ نار، یِژھ حالت ٲس آسان سُفیان رحمہ اللہ صٲبس، لِما نارا مِن خوفِہی وجہی، دَپان ییٚلہِ أسۍ وٕچھان ٲسۍ تٔمۍ سُنٛد خوف، تٔمۍ سٕنٛز یِم حالت ٲسۍ أسۍ وٕچھان، اَسہِ اوس باسان زَن چھُ اَسہِ أنٛدۍ أنٛدۍ نار، یِتھَے پٲٹھۍ چھُ یِوان بیان کَرنہٕ حسن بصری رحمہ اللہ صٲبَس مُتعلِق، دَپان کانا اِدا اقبلا فکہ انما اقبلا مِن دفنہِ حمیٖمی، دَپان ییٚلہِ سُہ اَسہِ نِش یِوان اوس زَن اوس سُہ یِوان پنٛنِس قریٖبی جِگری دوستَس کٲنٛسہِ دَفن کٔرِتھ، یعنی یۄس حالت تَمہِ وِزِ آسان چھےٚ سُہ حالت کٔمِس ٲس آسان، حسن بصری رحمہ اللہ صٲبَس، وَ اِدا جلسا، اور ییٚلہِ تِم بیٚہوان ٲسۍ تَمہِ وِزِ ٲسۍ تِم آسان زَن ٲسۍ تِم سُہ اسیٖر سُہ قۭدۍ ییٚمِس وۄنۍ گردَن ژَٹٕنۍ چھِ، اور ییٚلہِ وَ اِدا ذکرت النار، اور ییٚلہِ تِمن برونٛٹھ کَنۍ ذِکر اوس یِوان نارُک کرنہٕ، دَپان تِم ٲسۍ تیُتھ حالت کران پنٛنہِ پانٕچ، تیُتھ حال اوس آسان تِہُنٛد آسان کہِ زن اوس سُہ نارٕ خٲطرے آمُت پٲدٕ کرنہٕ، یعنی زن اوس تٔمِس باسان حسنِ بصری رحمہ اللہ صٲبس کہِ یہِ جہنم چھُ میانے خٲطرٕ، امہِ پتہٕ وٕچھو تُہۍ یِہنٛز عمل تہِ، یِہنٛز تقدو تہِ، یِہنٛز محنت، یِہنٛز مشقت، اور تمہِ پتہٕ تہِ اوس یہِ خوفٕچ حالت آسان، یِتھَے پٲٹھۍ چھُ یِوان بیان کرنہٕ زُرارَس مُتعلِق کہِ صلی بن ناس الفجر، دَپان یِم پَرنٲو نٮ۪ماز فجر نٮ۪ماز بہِ صوٗرت ال مُدثر، سورہ مُدثر یُتھُے یِمو پوٚر، اور یُتھُے یِم وٲتۍ اللہ تعالیٰ سٕنٛدِس قولَس پٮ۪ٹھ فعدا نُکے رفِن نا کوٗر، ییٚمہِ وِزِ سوٗر یی پھونٛکنہٕ فضالِکا یو مہ اِدِن یومُن اسیٖر، یہِ آسہِ بَڑٕ اِنتِہا گوٚب دۄہ، دَپان اَکھت ہُہ شاہ کَتو، دَپان أمِس کھٔتۍ ہیٚکۍ یوٚتَتھ تانۍ فماتا یوٚتام یہِ أتھۍ حالتَس اَنٛدر موٗد، یِتھَے پٲٹھۍ چھُ عبداللہ بن عمر بن عاص رضی اللہ تعالیٰ عنہما بیان کران، دَپان تِم ٲسۍ بیان کران تُہۍ ؤدِو اگر نَے تُہۍ وَدَن یِیِو فتح باقوٗ، تیٚلہِ کٔرِو وَدنٕچ صوٗرت کٔرِو اِختِیار، فولدی نفسی بیدِہی، بَس تٔمۍ سُنٛد قسم ییٚمہِ سٕنٛدِس اَتھَس منٛز میون زُو چھُ،
لو یعلم احدکم، اگرے تۄہہِ پاے لگہِ ہا تُہُنٛد حال کیٛاہ گژھِ، دپان تُہۍ ہا دِیِو چِکہٕ حتا ینقطع الصوت، یوٚتانۍ تُہٕنٛز آواز کیٛاہ گژھِ ہا، یعنی پتہٕ رُکہِ ہا وۄنۍ تُہٕنٛز آواز، امہِ پتہٕ گژھن چِکہٕ تہِ ختم. وصلا، اور تُہۍ پٔرِو توٚتتھ تانۍ نٮ۪ماز، حتا ینقصر صلبہُ، یوٚتانۍ تُہۍ کمر پھٕٹِو. اگر پاے آسہِ انسانس کہِ مرنہٕ پتہٕ کیٛاہ حال گژھِ، یہِ چھُ خوف. یہِ چھا البتہ یہِ چھُ تھاوُن ذہنس انٛدر کہِ نا اُمید تہِ چھُنہٕ گژھُن کِہیٖنۍ، البتہ یہِ تہِ چھُنہٕ تھاوُن کہِ عمل کرنے چھُ انسان کیٛاہ کران، یہِ چھُ اُمید کران. انسانس چھِ عمل کرٕنۍ اور امہِ پتہٕ چھِ اُمید تھاوٕنۍ اللہ تعالیٰ ہس پٮ۪ٹھ. انسانس چھِ عمل کرٕنۍ اور بیٚیہِ چھُس خٲف روزُن، بیٚیہِ چھُس منٛگہٕ منٛگ کرٕنۍ اللہ تعالیٰ ہس، رۄبا میٲنۍ عمل کر قبوٗل. انسانس چھِ عمل کرٕنۍ اور رۄبس چھَس منٛگہٕ منٛگ کرٕنۍ، رۄبا میانہِ عملہِ منٛز تھاو اخلاص، کیٛازِ اتھ عملہِ کپٲرۍ چھُ ریٖہُک ژوٗر اژان، اگر یہِ ژوٗر ژاو اتھ عملہِ پیوٚو ڈوٹھ، أمِس یی نہٕ عمل کٔرِتھ حٲصِل کِہیٖنۍ. عمل کرٕنۍ چھےٚ اور امہِ پتہٕ چھُ اُمید تھاوٕنۍ اللہ تعالیٰ ہس نِش، اور تمہِ پتہٕ عمل کٔرِتھ تہِ چھُ خٲف روزُن اللہ تعالیٰ، تمہِ پتہٕ تہِ گژھِ خوف آسُن، عمل کٔرِتھ تہِ گژھِ نہٕ انسان امنس منٛز روزُن کِہیٖنۍ. البتہ نہ گژھٮ۪س اُمیدٕے نیُن غلوَس کُن ییٚمہِ سۭتۍ یہِ گُمراہ گژھِ، اور نہ گژھٮ۪س خوفٕے نیُن غلو کران یوٗتاہ کہِ یہِ گژھِ پتہٕ نا اُمید، اور امہِ پتہٕ چھُ انسان بازاوقت ونان ہے وۄنۍ چھِ ہِجی کتھا، یہِ تہِ گژھِ نہٕ گژھُن کینٛہہ. ییٖژاہ ہن چھِ سٮ۪ٹھاہ انشاء اللہ. امہِ پتہٕ چھُ آمُت اتھ دُنیا، دُنیاہس مُتعلِق، سُہ پرو انشاء اللہ نٔوِس کلاس انٛدر. سبحانک اللہم وبحمدک اشہدُ ان لا الہ الا انت استغفرک واتوب الیک.